بہٕ چھُس بار بار یہِ وَنان اس بات کو میں تُہۍ سا بار بار دہراتا ہوں شاعرِ پوٗری دُنیا میں دُنیا کی بات کر رہا ہوں یَتھ چھِ أسۍ وَنان کٲشِر پٲٹھۍ کھور ٹھِکرٲیِتھ چھُس بہٕ یہِ کَتھ وَنان کھور ٹھِکرٲیِتھ شاد رمضان پروفیسر شاد رمضان بہٕ چھُس سٹوٗڈنٛٹ کہِ دُنہیٖکِس کُنہِ لِٹریچرَس منٛز یا انگریٖز سٹوٗڈنٛٹ کہِ مُجھے دِکھ رہے ہیں یا انگریٖزی ڈِپاٹمنٹ کے لوگ بیٹھے ہیں دُنہیٖکِس کُنہِ تہِ زبٲنۍ ہِنٛدِس اَدبَس منٛز چھُنہٕ کٲشِرِ صوٗفی شٲعری ہُنٛد میٹافر موٗجوٗد کُنہِ شٲعر صوٗفی ییٚلہِ وَنان چھُ شمس فقیٖر شِنی ییٚلہِ تٔمِس چھِ اِنسٲنی وجوٗدٕچ کَتھ کَرٕنۍ فیاض دِلبر صٲب تٔمِس چھِ اِنسٲنی وجوٗدٕچ کَتھ کَرٕنۍ ییٚلہِ اعلیٰ تعالیٰ ہن آدم بَنوو تہٕ تَتھ منٛز ترٛووُن روح سٲری فارسی شٲعری پٔرِو تُہۍ عربی پٔرِو اردوٗ پٔرِو ہِندی پٔرِو سنسکرت پٔرِو سب پَرِ آو مگر ییٚلہِ شمس فقیٖرَن یِتھ کٔنۍ میٹافر گوٚڑ تَمہِ روح خٲطرٕ یُس تٔمِس زُو اَتھ منٛز ترٛووُن تَتھ یُس تٔمۍ بَنوو اللہ تعالیٰ ہن سُہ جِسم دُنیا کہِ کِسی لنٛگویج مےٚ آو ایسا میٹافر نہیں پاو گٔے کیٛاہ شِنیا گٔژھتٕے تشریح کَرناوٕنۍ بہٕ اوس میون اولُے اَمہِ أمۍ عشقہٕ نارن زولُے شٲعری کَرَن تُہۍ کَلاس منٛز ٹیٖچَر گَنٮ۪رَس گَنٮ۪ر لفظ چھُ اِمپاٹَنٛٹ گَنٮ۪رَس ترٛووُنَم رۄنہِ منٛز زولُے یِہوٚے گوٚو روح گَنٮ۪رَس ترٛووُنَم رۄنہِ منٛز زولُے شرٛوٚنۍ شرٛوٚنۍ بوزان ژاس تَلہٕ حظ مےٚ ؤنۍتو کُنہِ تہِ اَدبَس منٛز چھا یوٗت طاقتوَر میٹافر موٗجوٗد اِنسٲنی وجوٗد کہِ روحٕچ کَتھ چھِ زیادٕ کَرٕ نہٕ بہٕ زیوٗٹھ تقریٖر کینٛہہ ییٚمہِ ساتَن بہٕ نعمت صٲبُن یہِ شعر پَران چھُس بہٕ ژایوس سٔنۍ ژوٗرے شمع زٲلِتھ زوٗرے وٕچھُم تَتہِ شور ووٚتھمُت زور عشقہٕ نارَس ہے یہِ تجرُبہٕ تَگہِ نہٕ مطلب مےٚ نے کبیٖر کوٚر ٹرٛانسلیٹ کہِ ہے مےٚ تہِ چھِ کٔرمٕژ لۄکٹِس پیمانَس پٮ۪ٹھ تھوڑا کٲم مگر یہِ میٹافر چھُنہٕ کٲنٛسہِ توٚمُت وَنان تیٚلہِ کیٛازِ چھو تۄہہِ کورِ پانَس منٛز گژھان حتہٕ خامیز کہِ ہے یہِ چھُ أمِس چھُ کرٛال پٔتۍ کِنۍ جوٗڑِتھ شاید ما آسہِ نہٕ سۄچھ کرٛال ما آسہِ حٲفظَس غٲلبَس تہٕ اقبالَس لۄکُٹ شٲعر سُہ چھُنہٕ کَتھ علامہ اقبالَن دوٚپ اگر بہٕ سجدٕ کَرٕ ہا اگر مےٚ کَرُن آسہِ ہا بہٕ چھُس تور تہِ گوٚمُت تیٚلہِ ہسا کَرٕ ہا بہٕ انور شاہی کشمیٖریَس کیٛازِ پانٛژَن ہَتَن ؤرۍیَن ہِنٛدِس اِسلٲمی تٲریٖخَس منٛز چھُنہٕ دوٚیِم انور شاہ پٲدٕ گوٚمُت کیٚنٛہہ پَتہٕ کَرٕ ہا بہٕ حضرت سۄچھ کرٛالَس پَتہٕ کَرٕ ہا بہٕ حضرت سۄچھ کرٛالَس کیٛازِ کَرٕ ہَس ییٚلہِ تٔمِس کۄکرو سۭتۍ سُہ گَرِ اوس پٔتہِ وَرمُلہِ تِمو بوزنو تٔمِس علامہ اقبالَن اوس نہٕ توٚتامَتھ لیوٗکھمُت جوابہِ شِکوا جوابہِ شِکوا نہ نٔے لیکھان تٔمۍ دوٚپُس یا ییٚتہِ شٲعری ہُنٛد دٔلیٖلا ؤنۍتو تِمو دوٚپُس ییٚتہِ حظ چھُ سۄچھ کرٛال کرٛال تٔمۍ چھُ ووٚنمُت دَپیو مہ بالہٕ یارَس یٲرۍ لاگو یہِ چھُ تِژھ کَتھ باتھ خۄدایَس تہٕ بَندَس درمیان جُزَس تہٕ کُلَس درمیان یہِ چھِ کَتھ باتھ تیُتھ ڈایلاگا اَتہِ چھُ خۄداے تہِ باسان برونٛٹھ کَنہِ تہٕ سۄچھ کرٛال سُہ بَسہِ تہٕ تٔلِتھ تٔمۍ دوٚپ نہٕ بوزوُن چھُس کونہٕ لاگو راتھٕے اوسُس بہٕ أمیٖن صٲبَس تقریٖبَس منٛز اَکھ مرسی شعر پَرٕ بہٕ ییٚتنَس تہِ ضٔروٗری کہِ میٛٲنۍ کِنۍ چھُ دُنیُک ساروی کھۄتہٕ عظیٖم مرسی یِہوٚے میٛٲنۍ کِنۍ ژٕ زمان حضر صاحب بیٹھے بَزمہٕ تُرا شَمو گُل مےٚ چھُ فارسی تہِ پوٚرمُت بَزمہِ تُرا شَمو گُل ہستہٕ گے بو تُرا یعنی یہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ بہٕ چھُس لۄکُٹ شخص یہِ ہیٚکہِ نہٕ شاید کانٛہہ شٲعر اَسہِ ہیوٗ لۄکُٹ شخص ؤنِتھ خۄدایَس وَنے کانٛہہ چھُکھ لَو بٲلی خۄدایَس وَنے کانٛہہ چھُکھ لاپَروال خۄدایَس وَنے کانٛہہ ژےٚ کوٚرُتھ ظُلُم خۄدایَس وَنے کانٛہہ ژٕ ہَسا چھُکھ أسۍ عجیٖب اِنسان اَکھ یہِ چھُ تیُتھُے ہیوٗ معنی مگر غٲلِب چھُس وَنان بَس مےٚ تھوڑا شَمو گُل ژےٚ ہَسا ییٚمہِ ساتَن پَنٕنۍ محفِل چھُکھ ژٕ سَجاوُن محفِل کۄس گٔے محفِل گٔے اِمبیاہَن ہٕنٛز پٲغمبرَن ہٕنٛز ریشَن ہٕنٛز ؤلِیَن ہٕنٛز پَتہٕ ہَسا چھُکھ ژٕ گۄڈٕ تۄہہِ چھو پَتہ کٲشِر شٲعری منٛز کیٛاہ دُنیاہَس منٛز کیٛاہ چھُ ییٚلہِ مُشٲعر اوس گژھان محفِل ٲس گژھان اَکھ ٲسۍ پوشوُن تھاوان بیٚیہِ ٲسۍ تھاوان شمع مگر دَپان چھُس ژٕ ہسا چھُکھ تیُتھ لاپَرواہ حضرت عری کرم اللہ تعالیٰ وجوٗ سٕنٛدِ خوٗنہٕ سۭتۍ تَسٕنٛدِ شاد تہٕ زورُس ژےٚ پَنٕنہِ محفِلہِ ہُنٛد ژونٛگ ژٕ کُس خۄدا سازِ تُرا زیٖرو بَم اگر پَتہٕ گژھُن چھُ شوق خۄدایَس وَنان غٲلِب یہِ ما وَنہِ کانٛہہ اگر دَپان چھُکھ وۄنۍ گوٚژھ اَتھ محفِل منٛز رشیٖد حفظہ آسُن اَمہِ کانٛدرا تہِ گوٚژھ آسُن سُہ حظ چھُ تُرا زیٖرو بَم واقعے کربلا
Karanchen Imam Hussain alayhi salam shaheed yus doshi mubarakan per khasan kajit zulfan lakam banao us. Yuchu dunyuk azim marsiya. Magar shashkaran akwi shahar par, akwi misri. Tam dupnam, dabiyomas kona chuk parwaay bai. Yuchu gail busun kod board. Gail busun kod board takli ki ayat bar. Shakur Shabir sahab bethe, takli ki ayat bar. Dabiyomas kona chuk parwaay bhyandaan. خدا اس کارن سوال ہے چھ نگرانی امام حسین نے شہید کر تم دوپنم دوی مصر بوجو تم دوپنم چھس بو پروا یست گندا میں کیا چھس ایم سی سوچ کرال چھ نو تو شاید دپن کیسن سا پڑھو نہیں